اصل وصیت پٹن از اوس ٹریڈرز فیڈریشن آمد یمن سایت اس ایٹ ایس ایچ او صاحب امن اس کیتا شکایت کرنس دکاندارو کہ یتت نسا گیس لاگن چھات وات وریا کال پٹ ہوتی مسئلہ اس ایم برونٹ اے ڈی سی صاحب سایت گئی میٹنگ ایگزیکٹو افسر اس ڈی سی میم سایت گئی کہ ڈی سی میم ون یمن لاسٹ اس پٹ اکوئی چیز ہیتس کالس نہ سوپرس میں جگہ میل کہن ہیتس کالس کریو یمن سایت یمن سایت میں چھڑی ہندس روزگار سایت میں کریو تے کھلوار کیا یمن تہ پت کنت بچ یم ات پٹ روزگار سایت یمن تعلق چھ تھاوا ات سایت چھ پر اس چھ بچ تہ پرا باقی چیز اشرف صاحب آو کان نفرا گو اس زانو نہ سہ کہین تمس کیا تعلق چھ اشرف صاحب سایت تمو کر کیا پان ون کر کت یپر دت اشرف صاحبن بیان کر وینڈر سو اسا ون بہ کر ات کتل یا یہ چھ سوری جھوٹ یتی چھ سوری وینڈر اس کھڑا اکھا کرین سہ نشان دہی یم وینڈر سو مز کمی تہ تمس سایت بد اخلاقی کرمس یا کانہہ چیز آس کورمت باقی وچھ یہ گورمنٹک ایشو اس پرسنلی نہ ٹریڈر سیت لڑائی نہ اس کنس سیت لڑائی اس پن روزگار زانا آ اگر کن جائیں کھانا ویلیشن آس ٹریڈرس تھی فرض بنا بھس یہ وینڈرس جھوٹ یم ہیکن مے ونت تتھ کرو تا سد باب باقی اس نہ وینڈرس کنس سیت ٹریڈرس لڑائی نہ یت کس اس کنس قانون ولس سیت لڑائی تو نہ یت کس کنس ڈپارٹمنٹس سیت لڑائی یت سیت غریب طبقہ اکھ یتھ زینا پن روزگار کنس نمان تھپ کہین حلال پاٹ زینا حلال پاٹ پکنا پن عیال باقی وسلم